أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، السلام عليكم ورحمة الله وبركاته۔ جیسا کہ آپ جانتے ہیں، محرم الحرام آ چکا ہے اور اس مناسبت سے آپ تمام سب عزیزان کی خدمت میں تسلیت و تعزیت پیش کرتے ہیں۔ انشاءاللہ آج کے اس ویڈیو میں ہم بات کریں گے کہ رہبر معظم سید علی خامنہ ای جو ہیں، جو ان کی ایک کلپ ہے محرم کے حوالے سے، نوحہ خواں یا علماء کرام یا عزاداران کے لیے، انشاءاللہ وہ آپ کی خدمت میں پیش کریں گے۔ اور استاد محترم سجاد نقوی صاحب کی بھی ایک کلپ انشاءاللہ آپ کی خدمت میں پیش کریں گے۔ اس لیے آپ سب سے گزارش ہے کہ آج کے اس ویڈیو کو بھی انشاءاللہ آخر تک ضرور دیکھیے گا۔ اس سے پہلے کچھ عرض کرنا چاہتا ہوں آپ کی خدمت میں کہ ہمارے ایک دوست نے ایک منتھ پہلے یا ایک مہینے پہلے ایک ویڈیو بنایا تھا، جس میں انہوں نے کہا تھا، تِمو اوس تَتھ منٛز ووٚنمُت زِ ریکارڈ کوٗتاہ وَنُن چھُ وَنان، یا اگر یہِ کانٛہہ ریکارڈ وَنہِ یا پَتہٕ نوحہ تہِ پَرِ سُے، یہِ کوٗتاہ گۄناہ چھُ، یہِ کوٗتاہ غلط کٲم چھےٚ۔ تہٕ البتہ ییٚمِس تَمہِ سۭتۍ اثر اوس ووتمُت، تٔمۍ کٔر تَتھ کاپی سٹرایِک تہٕ سُہ ویڈیو آو ڈِلیٖٹ کرنہٕ۔ تہٕ بہٕ چھُس تۄہہِ تمام عزیٖزَن ییٚتٮ۪تھ یہِ گُزٲرِش کران زِ یِتھٮ۪ن نوحہ خوانَن گژھِ نہٕ پنٛنٮ۪ن مجلسَن منٛز یِنہٕ دیُن کِہیٖنۍ نہٕ، تِکیٛازِ تِہنٛدِ سۭتۍ چھِنہٕ یُتُے یوت گژھان کِہیٖنۍ زِ اثر چھِنہٕ یَتھ مجلِس منٛز روزان کِہیٖنۍ، بلکہِ تِہنٛدِ سۭتۍ چھِ امام حسین علیہ السلام سٕنٛز یہِ عزادٲری بدنام گژھان۔ یِم زَن کَہَن رٮ۪تَن ریکارڈ ٲسۍ بوزان، سٹیٹس ٲسۍ یِم ریکارڈ تھاوان، یِم زَن یوٗٹیوٗبَن پٮ۪ٹھ پنٛنہِ چَنلہٕ بَنٲیِتھ پَتہٕ ریکارڈ ٲسۍ کورٮ۪ن سۭتۍ ریکارڈ یا ڈِسکو کَران، آیا تہِ چھُنہٕ جٲیِز۔ تِمَے نوحہ خوان اگر أسۍ پنٛنٮ۪ن مجلِسَن منٛز اَنو، سُہ چھُنہٕ جٲیِز کِہیٖنۍ۔ تہٕ تَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ تَمہِ سۭتۍ چھُ سٲنۍ یُس زَن سانہِ قومٕچ یا شیعہ قومٕچ یا امام حسین علیہ السلام سُنٛد یُس زَن یہِ عزادٲری یا امام حسین علیہ السلام سٕنٛدِس اَتھ شخصیتَس پٮ۪ٹھ اَکھ اثر واتان۔ اَسہِ پَزِ اَمیُک خیال تھاوُن ضروٗری زِ اَسہِ کٕم نوحہ خوان پَزَن اَنٕنۍ پنٛنٮ۪ن مجلِسَن منٛز۔ تِم نوحہ خوان نہٕ کِہیٖنۍ یِم زَن غلط کامہِ ٲسۍ انجام دِوان ؤری کِس ؤریَس، اَسہِ پَزَن نہٕ تِم اَنٕنۍ پنٛنٮ۪ن دٲیرَن منٛز، پنٛنٮ۪ن، أسۍ وَنو یِتھ کٔنۍ مجلِسَن منٛز تِمَن دعوت دیُن کِہیٖنۍ۔ آیت اللہ العظمیٰ سید علی خامنہ ای فرمایہِ یِمَن نوحہ خوانَن مُتعلِق زِ یِمَن تہِ پَزِ نوحہ تَمہِ آیہِ وَنُن زِ تَتھ منٛز گژھِ اَکھ امام حسین علیہ السلام سٕنٛز تِم کَتھٕ آمژٕ، تِم پیغام، سُہ پیغام گژھِ تَتھ نوحَس منٛز آسُن یُس أکِس اِنسان سُنٛد کِردار بدلایہِ۔ البتہ واریاہ افسوس چھُ گژھان، بہت افسوس ہوتا ہے کہ بہت سارے نوحہ خوان ایسے ہیں جو پتہ نہیں کیا کیا کہتے رہتے ہیں، اور انشاءاللہ خدا ان کی اچھی طرح سے ہدایت عطا کرے، خدا دِیِن تِمن ہدایت۔ تہٕ اَسہِ پَزِ، یہِ چھُ اَتَتھ، یہِ چھُنہٕ میٛٲنۍ کٲم، یہِ چھُنہٕ بَڑٮ۪ن علماہَن ہٕنٛز کٲم، یہِ چھِ تۄہہِ لوٗکَن ہٕنٛز کٲم، یہِ چھِ اَسہِ تمام یُس زَن پبلِک چھِ، یِہٕنٛزٕے کٲم چھِ۔ یہِ چھِ اَسہِ ڈِسایڈ کَرُن، اَسہِ کُس۔ سب سے بڑھ کر محرم کروانے والے مجالس اور مجالس سننے والے۔ نوحہ خوان چھُ اَنُن مجلس پَرنہِ یا نوحہ پَرنہِ، اَسہِ کُس ذٲکِر چھُ، اَسہِ کُس خطیٖب چھُ اَنُن یہِ پَرنہِ۔ تہٕ ؤلِو أسۍ بوزو آیت اللہ العظمیٰ سید علی خامنہ ای مدظلہ العالی سُنٛد یہِ خطاب یُس زَن 2 مِنٹَن چھِ۔ انشاءاللہ اَتھ چھُ اُردو پٲٹھۍ ترجمہٕ بۄنہٕ کَنہِ، تُہۍ بوٗزِو یہِ۔ تہٕ تَمہِ پَتہٕ انشاءاللہ اُستاد محترم صٲبُن أسۍ اَکھ کلپ تہِ کَرو تُہٕنٛدِس خدمتَس منٛز پیش۔ بیانات مقام معظم رهبری در دیدار اعضای هیئت رزمندگان اسلام. هیئت‌ها نمی‌تونن سکولار باشن. هیئت امام حسین سکولار ما نداریم. هر کس علاقه‌مند به امام حسینه، یعنی علاقه‌مند به اسلام سیاسی است، اسلام مجاهده، اسلام مقاتله است، اسلام خون دادنه، اسلام جان دادنه. این اعتقاد به امام حسین معناش اینه دیگه. اینی که آدم توی مجلس روضه مراقب باشه که نبادا وارد مباحث اسلام سیاسی بشه، این غلطه. البته این حرف معناش این نیست که هر حادثهٔ سیاسی تو کشور اتفاق میفته، ما باید حتماً توی مجلس روضه اونو با یک گرایش خاصی، حالا یا اون طرف یا اون طرف بیان کنیم و احیاناً با یه چیزایی هم همراه باشیم. این نه. اما فکر انقلاب، فکر اسلام، خط مبارکی که امام رضوان الله علیه در این مملکت ترسیم کردن و باقی گذاشتن، اینا بایستی در مجموعه‌ها حضور داشته باشه. نکتهٔ بعد که خیلی مهمه، همین مسئلهٔ تربیت نیروها یا حراست از نیروهای گوینده و خواننده از خطاها و اشتباهات. این خیلی مهمه. ما واقعاً یکی از گرفتاری‌هامون اینه. چقدر خوبه که در این محافل هیئت‌ها به مسئلهٔ قرآن، قرآن‌خوانی و معارف قرآنی اهتمام ورزیده بشه. چقدر خوبه که در این نوحه‌خوانی‌ها مضامین اسلامی، مضامین انقلابی، مضامین قرآنی گنجونده بشه. هیئتی بودن که تعبیری از بی‌نظم بودنه، به خاطر چیه؟ به خاطر این است که وقتی کسی وارد هیئت امام حسین می‌شه، هیچ کس بهش نمی‌گه فلان جا بشین، فلان جا نشین، فلان جور بشین، فلان جور نشین، کی بیا، کی برو. کاملاً همهٔ تحرکات برخاسته از ارادهٔ مردم و خواست خود مردم که اونم ناشی از ایمان اونهاست. این چیز خیلی خوبیه، اینو باید نگه داریم. یعنی ارتباط هیئت را به ایمان مردم، عشق مردم، جاذبه و گیرایی خود هیئت و خود این عمل و این کانون برای دل‌های مردم خیلی باارزشه. این کاری است که هیچ کس دیگه نمی‌تونه غیر از شما بکنه این کار رو. تہٕ اُمید چھِ تۄہہِ آسیو یہِ آیت اللہ العظمیٰ سید علی خامنہ ای صٲبُن یہِ بیان آمُت سمجھ۔ یہِ چھِ تمام نوحہ خوانن خٲطرٕ، تمام لوٗکن، تمام عزادارن خٲطرٕ یہِ بیان، تہٕ اَسہِ پزِ اَتھ پٮ۪ٹھ عمل ضروٗر کرٕنۍ۔ تہٕ اَمہِ پتہٕ یُس زن چھِ اُستاد محترم سجاد نقوی صٲب تہِ فرماوان زِ آیا اگر کانٛہہ ذٲکِر وۄتھِ مرثی پرنہِ یا اگر کانٛہہ نوحہ خوان وۄتھِ نوحہ پرنہِ، تٔمِس گژھِ گۄڈٕ تگٕنۍ تلاوتِ قرآن پرُن، تٔمِس گژھِ گۄڈٕ تگٕنۍ تلاوت پرٕنۍ، تاکہِ لوٗکھ کیٛاہ بوزن۔ ؤلِو أسۍ بوزو اُستاد محترم سٕنٛدِ زبٲنی۔ تِہنٛدِ زبٲنۍ چھِ الگٕے شفا، یعنی کہِ تِہنٛدِ زبٲنۍ منٛز چھُ الگٕے میچھر سُہ وننُک، تہٕ بہٕ ہٮ۪کہٕ نہٕ ییٚتٮ۪تھ اُستاد محترم بٔنِتھ کِہیٖنۍ۔ تہٕ اُستاد محترم تھٲیِن خداوندِ متعال انشاءاللہ زیادٕ کھۄتہٕ زیادٕ عمر کٔرنَس عطا، تہٕ بیٚیہِ تھٲیِن ہمیشہِ صحت سلامت، تِہُنٛد سایہِ تھٲیِن اَسہِ تمام کٔشیٖرِ ہِنٛدٮ۪ن لوٗکَن پٮ۪ٹھ اس بے حرمتی کو ختم کیا جائے۔ محرم کے اندر خطیب اہل بیت علیہم السلام کا نورانی کلام پیش کریں۔ محرم کے ہر خطیب کے لیے لازمی ہو کہ وہ 5 منٹ قرآن پڑھ کے سنائے، تاکہ لوگوں کو یہ پتہ چلے کہ اس کو قرآن پڑھنا آتا ہے یا نہیں آتا، دیکھ کر پڑھے۔ ہر خطیب، ہر ذاکر تلاوت کرے، خود قرآن سے شروع کرے، قرآن کا ایک رکوع پڑھ کر مجلس شروع کرے، تاکہ ہمارے مومنین کو یہ پتہ ہو کہ یہ جو علامہ آیا ہے ہمیں دین سمجھانے کے لیے، یہ خود قرآن دیکھ کر بھی پڑھ سکتا ہے یا نہیں پڑھ سکتا۔ اگر قرآن نہیں پڑھ سکتا تو اس کو ممبر پہ آنے کا حق نہ دیا جائے۔ تۄہہِ بوٗزوٕ اُستاد محترم سٕنٛز یہِ کلپ۔ اُمید چھِ تۄہہِ آسہِ أزیُک ویٖڈیو پسنٛد آمُت۔ اگر تۄہہِ یہِ ویٖڈیو آسہِ پسنٛد آمُت، تہٕ تمام تِمن نوحہ خوانن سۭتۍ یِم زن اَمہِ آیہِ یا تِم نوحہ خوان یِم زن غلط طریٖقس منٛز آسن نوحہ ونان، یا البتہ یہِ ویٖڈیو بنوو اَسہِ کٔشیٖرِ ہِنٛدٮ۪ن خٲطرٕ، یہ جو باقی ہیں ان کو کشمیری لینگویج سمجھ نہیں آتی ہے، اس لیے ان سے معذرت خواہ۔ البتہ ایک چینل کی لنک جو ہے وہ ڈسکرپشن میں موجود ہے، آپ اس چینل کو بھی چیک کریں تو آپ کو جو بھی آپ کے ذہن میں غلط فہمیاں ہیں وہ بھی انشاءاللہ دور ہو جائے گی۔ کسی بھی نوحہ خوان یا کون نوحہ خوان اچھا نوحہ بولتا ہے یا کون غلط بولتا ہے، وہ جو بھی کنفیوژن آپ کے دماغ میں ہو وہ آپ کے دماغ سے دور ہو جائے گا انشاءاللہ۔ اور جیسا کہ آپ جانتے ہیں، آپ کے نہایت ہی شکر گزار ہیں کہ ہمارے 1000 سبسکرائبر ابھی مکمل ہوئے ہیں، لیکن ابھی ہمارے پاس لائیو آپشن نہیں دیا گیا۔ انشاءاللہ جب یوٹیوب ہمیں لائیو آپشن دے گا تو اس کے بعد انشاءاللہ آپ کی خدمت میں لائیو کلاسز انشاءاللہ آپ کی خدمت میں پیش کریں، جس میں ہمیں رہنمائی فرمائیں گے استاد قمر علی صوفی صاحب اور استاد قاری اعجاز حسین صوفی صاحب۔ انشاءاللہ ان سے بھی استفادہ کریں گے۔ اس لیے آپ سے گزارش ہے کہ ہماری ویڈیوز کو انشاءاللہ ضرور دیکھا کریں اور اپنے دوستوں کے ساتھ بھی ضرور شیئر کیا کریں۔ اگر آپ کو آج کا ویڈیو پسند آیا تو اپنے دوستوں کے ساتھ اس ویڈیو کو ضرور لازمی شیئر کیجیے گا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ التماس دعا۔